پَکھ انکل۔ لَگیو گوٚبریو، پَکھ لَگیو گوٚبریو۔ یہِ تہِ نہٕ کٲنٛسہِ وَنہِ، ہا؟ نہ، مگر ژےٚ نے دیُتُے وۄنۍ 10 رۄپیَن۔ 10 رۄپیَن دیُت، ژےٚ دِمَے بہٕ أنٛدرٕ کَنہِ ۂتٮ۪ن 1000 بیکلا، پَکھ ژٕ۔ ہتا تٔمِس دَپ سوزُکھ ژٕ یوٗرۍ، نو ژٕ بوز یورُک تہِ، ژٕ چھُکھ اورکُے ہوت وَنان۔ سوزُکھ۔ یہِ گوٚو۔ ہتا ژٕ کَتہِ اوسُکھ لَگان یَوٕ؟ أسۍ ٲسۍ انکل کوٚر تہٕ بہٕ چکرس۔ اے بیکلا، یہِ کیٛاہ چھُکھ لوگمُت؟ یہِ ہا کرنوو مےٚ انکلن علاج، مےٚ اوس نا اوٚش منٛز لال پھوٚل پھسیومُت، سُے کڑنووُم۔ ہا؟ دوٚپُن، بہٕ کڑناوے نٮ۪بر۔ ہتو پیٚیو نارٕ ترٛٹھ دپان، مےٚ کڑنوو تٔمۍ اوٚش منٛز لال پھوٚل، تٔمۍ چھُے أچھ کٔڑمٕژ۔ پاپہٕ کرٛا مہ وَن، تٔمۍ کوٚڑ۔ ہتا ژٕ 10 رۄپیہِ موٗجوٗب گوٚو کِڑے کِڈنی مۄکریا۔ ژٕ اَنکھ مےٚ اَمی یور سۭتۍ پانس؟ ہُہ، تٔمی ہے دوٚپ، وَلہٕ مےٚ سۭتۍ، بہٕ کرناوے چیک۔ أمِس سۭتۍ مہٕ گژھ ژٕ زیادٕ زیادٕ کینٛہہ، بوٗزتھا؟ یہِ کری خبر کتٮ۪ن ناخیز۔ چھُ کتہِ؟ اَپٲرۍ۔ پرٛار بہٕ ہاوے ژےٚ۔ نو مےٚ دوٚپ ییٚتہِ چھُ میون، غنیَن دوٚپ ییٚتہِ چھُ میون۔ یِژھ گٔے تھٕل سورُے گام آو سون۔ نو چاکھ دیاونو حظ بہٕ نَیہِ کُرتنہِ۔ ژٕ سونٛچ مےٚ کیٛاہ بَنہِ ہَتو، ژٕ سونٛچ مےٚ کیٛاہ بَنہِ۔ ہتو ژےٚ نا بَنی کِہیٖنۍ، ژےٚ بَنی آز میٛانہِ اَتھٕ لاش۔ کیٛاہ حظ یہِ؟ ہتا ژےٚ چھا تٔمِس میٲنِس أمِس نیٚچوِس کٔرمٕژ أچھ نو بوکھا۔ کون بھائی أمِس پَرٕ دِمَے دَب دٲرِتھ بھائی 2 میٖٹر بَناوَتھ ییٚتھی۔ اَتھ چھُنہٕ پَرٕ لڑاے گیُنٛدمُت کینٛہہ، اگر شِشتٕر لڑاے گِنٛدکھ تی وَن۔ ہتو ژٕ وَن مےٚ اَکھ چیٖز، أچھ لڑاے کَتٮ۪ن گِنٛزاو أسۍ؟ أچھ لڑاے کیٛازِ گِنٛدُن؟ نہ، مےٚ کَر کٔرِی ژےٚ أچھ؟ ژٕ کِتھ کٔنۍ ترٛایَکھ میٛانہِ پراپرٹی پٮ۪ٹھ بد نظر؟ ہتو میون راجے وہ گوٚو۔ آنکھیں نکال کے کڈوں گا میں، جو آنکھیں میری گریبان کے جھانکیں گا۔ ہتو نظر دِ۔ ہتو مےٚ تِمو چھُ بیکل۔ یِم لال گٔے کتھ، أکِس چھُ مےٚ کران ڈاکٹر فون، دپان تٔمِس ووٚن مےٚ، مےٚ دوٚپُس مےٚ چھُ بیٛاکھ پٔرزٕ تہِ گرِ۔ ہتو، وۄنۍ بوز میون لگیا۔ وۄنۍ کی پتہٕ یی نہٕ مےٚ تہِ ژٕ برونٛٹھ کُن۔ کیٛاہ حظ چھُ؟ ژےٚ لگے وۄنۍ دِس۔ ہتا عبدالغنیا، ژٕ وۄنۍ اکھ پھٕرٕ۔ بہٕ چھُس دپان، ہاں، بتا ییٚتہِ نا گٔژھِو، ییٚتہِ گٔژھِو ناخیز۔ وۄنۍ وَن پانے۔ ژےٚ چھا پَے بہتر کیٛاہ گژھِ چانہِ خٲطرٕ؟ کیٛاہ؟ وَن یا مشور۔ کیٛاہ؟ یُتھ بہٕ وَنَے تیُتھ مےٚ۔ تُل سا وَن۔ ژٕ کر کٲم۔ تُل پَلو۔ بَر بیگَس۔ پٮ۪ٹھ دِ چین۔ بَر نَکھَس تہٕ واو کر گَرٕ۔ کیٛازِ؟ ژےٚ کیٛاہ ووٚنُے مےٚ اوترٕ؟ مختیار سے پنگے نہیں لیں گے۔ عبدالغنی سے پنگا نہیں، مےٚ ووٚنُے ژےٚ اوترَے، دوٚپمَے اگر ژےٚ مےٚ گَرٕ گژھنُک ووٚنُتھ، بہٕ بیٚہمہٕ ایکسٹرا دۄن دۄہَن۔ بہٕ چھُسے وَنان، ژورَن بیٚہہ مےٚ فٲیدٕ پانَس، نہ أکیٛاہ أچھ آے 23 لَچھ، تِم کیٛاہ وۄپرَس کُن گٔیا؟ تِم گٔے نا مےٚ کُن۔ نہ، میٲنۍ ٹٔرٕن چھَنا وٕنہِ بقایا، ژٕ کیٛازِ تَمبلیو؟ او، کرو جو کرنے ہیں، کرو جو کرنے ہیں، اپن میں کھوجتے تھوڑی ہیں، تو بیکل گوٚمُت۔ وڑا واو واو واو، وڑا واو واو واو، وڑا واو واو واو۔ آز ہاوے مۄختارو، کَس چھُ وَنان غنی، صبر کر۔ وۄنۍ میانہِ خۄدایا، نہ چھُ سانہِ مٲنٛزِ راتھ نہ خانٛدرا۔ یہِ کَتہِ چھِ گژھان ماز ژیٹنہِ چھِ دُبراے؟ ہتا غنیا، ہتا غنیا، کوٚرنکھ ہو باورٕ، ہتا ژےٚ کیٛاہ گوٚوُے؟ السلام علیکم۔ ہتا کیٛاہ گوٚوُے؟ اُکُن پہن روز، اُکُن پہن روز۔ ہتا کیٛاہ گوٚو؟ ہتا باورٕ کوٚرنکھ، ہتا، ہتا، ہتا گوٚوُے کیٛاہ باورا؟ کیٛاہ گوٚوُے؟ ژٕ سایڈ گوٚو؟ کَتھ؟ ہتو یہِ کَڑ، یہِ کَڑ، یہِ کَڑ، یہِ اَکھ کَڑ، یہِ اَکھ۔ ہتا غنیا، بہٕ وَنے اَکھ کَتھ، باورٕ کوٚرنکھ نہ باس تُہُنٛد، بہٕ مَتیوس پٮ۪ٹھ پٮ۪ٹھ نہ ژےٚ لوٚگُت کٕہٕنۍ پھاٹناو نہ ژےٚ سیرِ ژور یَتھ کَرِ مَتہِ۔ عبدالغنی چھُ تھوڑا پھِرتھُر، ژےٚ کوٚرمُت میٛانہِ پَش۔ اَوا۔ بہٕ کَرٕ چانہِ کٕن۔ ہتا باورا روزو کَتھِ منٛز نہ روزو کَتھِ منٛز۔ میون مکان چھُنہ۔ ہتا یِمن کیٛاہ کَرَکھ؟ ہتو بہٕ وَنے اَکھ چیٖز، تَمہِ سۭتۍ چھے گَرِ بابی پریشٲنی۔ کَمچو؟ ہتو کیٛاہ وَنے، تَتہِ چھِنہٕ تِم آمٕتۍ پلستر کَرنہِ۔ اَوا۔ تِمن چھُنہٕ کرٛیشرٕے۔ وۄنۍ چھُس بہٕ یِم کَنہِ کَڑان، یِمن چھُ کرٛیشر بَنان اَصٕل، پَتہٕ ژیٹان۔ بہٕ چھُس دَپان، بہٕ پھاٹناوَن بابی تہِ، بہٕ پھاٹناوَے تِم لَبہٕ تہِ، یِمن سُہ کَران چھِ تِم پلستر ولستر، تِم بِہٲرۍ تہِ پھاٹناوکھ، یہِ تھٲے میٛٲنۍ کَتھ یاد۔ مےٚ مہ کر وق ضایع، نیر لگے۔ او، گژھ وٕچھن، گژھ وٕچھن، کَتھ چھُ وَنان، گژھ وٕچھن ژٕ وۄنۍ۔ مگر اَکھ چیٖز وَنے ژےٚ بہٕ، مَزٕ آو نہٕ یَتھ کینٛہہ۔ وۄنۍ کَرٕ بہٕ کٲم، بہٕ کَرٕ بدل کینٛہہ نۄقصان۔ راج صٲبا! کیٛاہ پاپا؟ ہتا لگیو۔ ہاں پاپا۔ ہتا ژٕ چھُکھ گژھان وقتہٕ وِزِ غٲب یارٕ۔ کیٛاہ حظ یہِ؟ اگرے کٲم کر، ژےٚ دوٚپُے نا مےٚ ییٚتٮ۪ن نۄقصان کر۔ اَدٕ پَتہٕ کر کَرٮ۪کھ؟ اوسُس نا کران ہوٚتہِ تھَس۔ ہتا ٲسٕے ترٛٹھ، وَلہٕ مےٚ سۭتۍ۔ پَکھ۔ وَلہٕ مےٚ سۭتۍ، اَن جاڑو تہٕ بیٚیہِ اَن ٹیٖن شوٗ۔ وَلہٕ مازَن اَن تھَو۔ پَکھ یِہوٚے چھُ زَرٕنۍ زَرٕنۍ لاوٕنۍ۔ ہتا ناو۔ تیٚلہِ؟ ڈوٗ، ڈوٗ، گۄڈٕ ڈوٗ بۄنہٕ، گۄڈٕ ڈوٗ بۄنہٕ۔ ییٚتہِ کر صفٲیی۔ بوٗزتھا؟ پاپہٕ، ژےٚ کیٛاہ گوٚو اچانک ژٕ لٲج صفٲیی کرنہِ؟ یہِ گژھِ گژھُن مۄختار صٲبَس خۄش۔ ژٕ کر کٲم، ژٕ کر صفٲیی۔ ہتا لگیو ؤنِتھ، ژٕ کر کٲم، پتھر وَٹ، پتھر وَٹ، صاف کر، صاف کر، صاف کر۔ گۄڈٕ ژٕ کیٛاہ کَرَکھ؟ ژٕ تھوٚو وۄنۍ اوٚن کٔرِتھ تہٕ تُہۍ کیٛاہ کران؟ صفٲیی ٲسۍ کران، ژٕ چھُکھ نا وٕچھان؟ ہاں؟ صفٲیی ٲسۍ کران۔ أسۍ چھا جٲنۍ پٲٹھۍ بیٚہوان؟ أسۍ چھا جٲنۍ پٲٹھۍ بیٚہوان؟ ژٕ اوٚنُتھ یہِ اوٚن کٔرِتھ نا؟ ہاں، مےٚ باسان غلط چھُس بٕے۔ عبدالغنی، پرٛیڈ لگے پرٛیڈ، وۄنۍ پَنُن چاے۔ ترٛیش ہا ترٛیش۔ اَتھ ؤژھ یہِ ترٛٹھ۔ کیٛازِ؟ بہٕ ترٛاوٕ ٹِشوٗ پَتہٕ، یہِ تُلان ٹِشوٗ پَتہٕ ژھٕنان نٮ۪بر کُن۔ مےٚ بوٗز زیادٕ یِوان دوٗر تہٕ پَتہٕ کٔرِتھ بوزنَے۔ دوٗر سُہ ہا گوٚو چاے اَننہِ مۄکھوٗر۔ وۄٹھ لَگٕے تیز تیز، وۄٹھ لَگٕے تیز تیز، وۄٹھ لَگٕے تیز۔ ہے، پرٛٲرِو، پرٛٲرِو، عبدالغنی، پرٛٲرِو۔ ییٚتہِ کیٛاہ؟ فاقے چھُ صُبحن پٮ۪ٹھ، فاقے چھُ۔ تۄہہِ کیٛاہ چھُ اِنسانَس بونَے پانَس تامَتھ یہِ ہسا چھُ پانَس تام یاد۔ مےٚ گوٚو پانَس، مےٚ گوٚو أنٛدرٕ کِنۍ زبردست۔ ییٚلہِ قدرَس لایق کَرِ، تیٚلہِ کَرن سٲری قدرٕے۔ نہ حظ، نہ۔ مےٚ باسیو۔ بہٕ چھُس دَپان، بہٕ چھُسے ژےٚ نوکر، عبدالغنی، یۄس مےٚ چٲنۍ یہِ محنت وٕچھ۔ شُکریہ، شُکریہ، چلو۔ بہٕ چھُسے ژےٚ نوکر۔ ٹِنکل حظ چھِ لِپٹن چاے۔ اَوا، اَوا۔ ژےٚ چھےٚ، ژےٚ پَے لَگی نا۔ شُکریہ، شُکریہ۔ ژوٚٹ کھےٚ، ژوٚٹ، ژوٚٹ کھےٚ۔ کھےٚ عبدالغنی ژٔج رَس کھےٚ۔ نیر ژٕ، أسۍ اَنو یہِ سامان توٗرۍ، نیر ژٕ۔ ہے، کھےٚ، ہاں۔ مگر میٛٲنۍ درٕج چھے۔ ہاں۔ چاے ترٛٲوِتھ بیٚیہِ کَپا کَپا۔ ییٚتہِ کَتھ کیُتھ؟ کُنی کیُتھ نہٕ۔ ژےٚ یی کیُتھ حظ، ژےٚ یی کیُتھ۔ میٛٲنۍ کَم گژھِ سا؟ گوٚو کَر لَگیو جلدی۔ بہٕ کَرٕ یہِ کھنٛڈ زیادٕ۔ مۄکلو تھا؟ اَوا پاپا۔ وَلہٕ گٔے سادٕ یَتھ۔ وۄتھ، وۄتھ، وۄتھ یِم آیٹم ییٚمہِ پٮ۪ٹھ، وۄتھ یِم آیٹم ییٚمہِ پٮ۪ٹھ، کَر صاف ژٕ۔ ہاے لگے، ہاے لگے، اَن ژٕ یہِ اَکھ ؤٹِتھ پَتہٕ پَتہٕ۔ ہاے لگے۔ وَٹھ بابا، وَٹھ بابا۔ ہے، مگر کوتاہ نیک چھُ یہِ عبدالغنی آسُن نا پانہ، بہٕ چھُس اوسمُت غلط۔ نہ، ژٕ دِ نظر، أمِس چھِ سٲری چھلنہِ نِمٕژ میٹِنگ۔ مےٚ نِش چھےٚ گژھان نظرِ کِہیٖنۍ۔ مگر اگر میٹِنگ نیرِ نا، عبدالغنی کوٚر مےٚ تھا بیتہٕ۔ وَلہٕ تہٕ وَلہٕ پَتہٕ نیرِ چھلنہِ۔ وَلہٕ توتہِ دِمو نظرِ۔ ییٚمۍ آسہِ یہِ ناگَس پٮ۪ٹھ نیوٗمُت۔ باب کرے گۄڈَے ؤنۍ زِ یہِ چھِ زالٕنۍ۔ ہتا ترٛٹھ چھے ژےٚ أمِس تہِ نا، ؤنۍ زِ نہٕ یہِ چھِ زالٕنۍ۔ ہتا تو بہٕ چھُس دَپان پاپہٕ کرے اگر یہِ بوزِ۔ ژٕ کوتاہ نیک چھُکھ خۄدایَن کوٚرمُت، ہا؟ واریاہ، واریاہ۔ مےٚ اوسُے نہٕ بھروسہٕ۔ ژےٚ نیوٗتھ ژےٚ میٹِنگ چھلنہِ۔ اَوا۔ تُہۍ وٕشنیر رژھا تہِ کرو۔ سۄ چھے تاپس۔ کتٮ۪ن ترٛٲوٕتھ؟ یہِ کیٛاہ؟ یہِ کیٛاہ چھُنہ انکل کران دزان؟ مےٚ دوٚپ ہۄکھناوو کتہِ؟ آز چھُ ونٛدٕ، اس لیے ہۄکھناوو نہٕ۔ ہتا، یہِ چھےٚ سٲنۍ میٹِنگ۔ اَوا۔ ہتا، مُترٕ، ہتا، پیٚیو ترٛٹھ، مُترٕ کوٗتاہ کٔرِتھ؟ ہتا، کرناو حظ۔ کیٛاہ گوٚو انکل کران؟ یہِ اوس ییٚتہِ ژےٚ کُنہِ لگان؟ عبدالغنی سۭتۍ۔ انکل کران۔ کُنہِ لگان؟ تہٕ ژٕ کیٛاہ چھُکھ بیکلا ونان؟ مو، مو، انکل کران۔ وٕشنیر اوس کران۔ تا، ییٚمِس کیٛاہ بہٕ کٕنَے بہٕ وۄنۍ، ییٚمِس کٕنَے بہٕ نَس۔ ہتا نا۔ یہِ کیٛاہ گٔے کَتھ یاد، ییٚمِس کٕنَے بہٕ نَس۔ دَنٛد۔ عبدالغنی، ژےٚ کوٚر مےٚ جہل۔ کیٛاہ گوٚے پاپہٕ کرا؟ پاپا وۄتھ تھوٚد، پاپہٕ کرا، کیٛاہ گوٚے؟ ہتو۔ یہِ ہا چھے منٛدچھ۔ ہتو، اندر اژ اندر، مےٚ ہُٹے وَلو، وَلو۔ مغز۔ پَکھ، پَکھ، پَکھ۔ عبدالغنی، چون ڈوٚم کھٮ۪مہٕ عبدالغنی، نو یہِ کیٛاہ کوٚرُتھ ژےٚ؟ نو عبدالغنی، یہِ ژےٚ ٲس میٹِنگ۔ تۄہہِ کوٚر نہٕ یہِ دود عبدالغنی، عبدالغنی، یہِ چھےٚ ژےٚ دَنٛد یاد؟ میٛانٮ۪ن نٮ۪نٛگَن کھورُتھ ژےٚ زہر۔ میٛانٮ۪ن نٮ۪نٛگَن کھورُتھ ژےٚ زہر، زہر عبدالغنی۔ آز ناو چھۄڑان نہٕ کینٛہہ، أمِس چھُ یُتھ وٲرۍداتھ کَرُن، یُتھ وٲرۍداتھ، یہِ چھِ یاد تھاوُن عبدالغنی۔ جوان رات سا۔ عبدالغنی۔ عبدالغنی۔ نو، مےٚ کیٛاہ؟ عبدالغنی۔ نو، مےٚ نَے کوٚرُے کینٛہہ، ژےٚ کیٛاہ گوٚو؟ عبدالغنی، مےٚ چھِ جہل۔ ہتا، مےٚ وَن ژٕ اَکھ چیٖز، ژےٚ کر اوسُکھ ٹھیٖک؟ ژےٚ چھُے پرٛٮ۪تھ ساتہٕ آسان جہل۔ نو، میٹِنگ نِیے ژےٚ مےٚ أتۍ کٔڑِتھ۔ ہتا، کوٚر مےٚ سا مُترُن، نو، میٹِنٛگٕے ٲسا کِنہٕ بدل کینٛہہ؟ میٹِنٛگ نہ ییٚتٮ۪ن زٲجِتھ۔ ہتو، اَدٕ کیٛاہ کَرٕ ہا زالٕنۍ چھِ ژٕ یٲژ؟ اَدٕ سۄ کَتھ ٲسٕے ژےٚ لَگان؟ ہتا، ژٕ ما چھُکھ بیکل، نہ بیٚہوان کَران ٲسۍ، نہ اَتی اوس آرام کَران اِنسان تَتہِ رٮ۪تہٕ کالہِ۔ مگر یہِ ؤنِتھ، ژےٚ تُلُتھ نہٕ مےٚ تَتہِ پننہِ گَرِ تفریٖق، ژےٚ تُلُے نہٕ بہٕ تفریٖق، ژٕ ژَٹہٕ بہٕ پَلو۔ عبدالغنی، ہاں۔ ژےٚ چھُتھا مٲچھ کھیوٚمُت؟ مٲچھ ہے چھُم کھیوٚمُت، اَوا۔ وٕچھمُت چھُتھا؟ نہ۔ یِم کِتھ کٔنۍ چھِ یہِ بَناوان؟ نہ۔ آز ہاوَے ژےٚ بہٕ۔ ہے؟ آز ہاوَے ژےٚ بہٕ مٲچھ کِتھ کٔنۍ چھُ بَنان۔ تُہۍ چھُوا گَری؟ گَرِ۔ ہتا، ژےٚ کیٛازِ ووٚنُتھ نہٕ مےٚ؟ وَلہٕ عبدالغنی، ژےٚ کیٛازِ ووٚنُتھ نہٕ مےٚ؟ بہٕ وَنَے اَکھ چیٖز، جعل ساز پَہَن چھُکھ ژٕ بیٚیہِ۔ ژےٚ کیٛازِ ووٚنُتھ نہٕ مےٚ؟ ژےٚ کیٛازِ ووٚنُتھ نہٕ مےٚ؟ مےٚ چھُ وٕچھنَے۔ ہَتو، ژےٚ بہٕ ہاوٕ ہاے۔ ژےٚ نے ہووُتھ، نَتہٕ مےٚ ژٕ ما چھُکھ بیکل؟ وال کَلہٕ بۄن ژٕ، وال ژٕ کَلہٕ بۄن، وال ژٕ کَلہٕ بۄن، بہٕ وَنَے۔ وَس، ژٕ اَن کَلہٕ اُکُن۔ ہتو مۄختار، ہتو مۄختار۔ ہتو مۄختار، نہ یہِ کۄس حالت کٔر۔ دارِ بَر دی ٹۄپہٕ نا وَنو ہو، ٹۄپہٕ نا وَنو ہو۔ ہتو مۄختار صٲبا۔ مٲچھ تُلٕرٮ۪ن اَتھِ کھٮ۪و نا وَنو ہو، کھٮ۪و نا وَنو ہو۔ مۄختار صٲبا۔ او عبدالغنی۔ میانہِ ییٚمہِ ہِنٛدٕ۔ او حُسنِ جمال، ژٕ کیٛاہ مٔٹیوکھ؟ ژٕ وَن مےٚ، کیٛاہ دیُتُے ژےٚ یہِ؟ یہِ کیٛاہ سلکان دیُتُے ژےٚ مےٚ دارِ؟ یہِ کُس دوا دیُتُے ژےٚ مےٚ؟ مےٚ نَے چھُ بَنان کَتھ تہِ کَرٕنۍ مۄختار صٲبا، بہٕ وَنَے اَکھ چیٖز۔ گٔلۍ چھِی مَٹیمٕتۍ یِم، أچھ چھے پَپیمژٕ۔ بہٕ یِمَے ہسپتال پھِرِتھ، تورٕ یِتھ وٕچھَکھ ژٕ پَتہٕ میون اَدٕ اَصلی بہٕ ہا لَگَے، بہٕ ہا لَگَے اَتھ صبرَس، وۄتھ لَگَے وۄتھ۔ اَدٕ وۄتھ یا ترٛٹھ نہ، ژےٚ دوٚپُتھ بہٕ ہاوَے مٲچھ۔ تو عبدالغنیا، مےٚ چھُ وَنان مۄختیار، کسی کا یار نہیں ہوتی مۄختیار۔ تو بہٕ ژےٚ ترٛٹھ والَے۔ یہِ بوٚر مےٚ ژےٚ بُتھ، چٲنِس نیٚچوِس بَرٕ بہٕ رونٛکھ اَتھ بمبرِ گنَس منٛز، تٔمِس گژھن اورٕ یِژھی ٹنکی نیرٕنۍ۔ ژےٚ کیٛاہ گوٚوُے؟ یہِ کیٛاہ گوٚو ٹوٗ؟ ہتو، ہتا اندا قانوٗنا۔ کیٛاہ گوٚو پاپھریا؟ ژٕ چھُکھا بِہِتھ؟ ہتو، ژٕ آکھا یور بیٚہنہِ، ژےٚ کیٛاہ گوٚوُے؟ نو تیٚلہِ کیٛاہ کَرٕ؟ ہتو، أمۍ مےٚ قہر کوٚر، ژےٚ وُچھُتھ نا، أمۍ بہٕ بمبرٕ گنس منٛز ترٛووُتھ۔ ژٕ کیٛاہ کھا ییٚتہِ ژھوٚرُے بتہٕ؟ نو وۄتھ کٔرۍ زِ ہا کٲمہ، نۄقصانہ پۄقصانہ کٔرۍ زِ ہا کینٛہہ۔ ییٚتہِ ییٚلہِ کٲمٕے چھَنہٕ کینٛہہ۔ بس کرنووُتھ پان کون، ییٚمٮ۪ن تُلنووُتھ یہِ بٲڑۍ تھوٚد، وۄژھٕے یہِ ترٛٹھ۔ ییٚلہِ نہٕ کٲمٕے ٲس، بہٕ کیٛاہ کَرَے؟ ژےٚ کٲمٕے ٲسٕے نہٕ، ژٕ وَن۔ عبدالغنی، یہِ ہسا ژےٚ چھے فرق گٔمٕژ، ژےٚ چھے فرق گٔمٕژ۔ یہِ کیٛاہ دوا موٚتھُے تِمن؟ نہ حظ، نہ حظ، بہٕ وَنَے اَکھ چیٖز، ژٕ چھُکھ یارٕ، ژٕ چھُکھ جال ساز، تَوَے مےٚ گوٚو گژھان، بمبرٕ۔ ییٚلہِ تُہۍ کٔرِو اورٕ یوت، بہٕ کیٛاہ یورٕ مالہٕ ترٛاوہو؟ نو، اَسہِ ما کوٚرُے یہِ اَٹیک، وٕچھُو۔ ہتا کیٛاہ گوٚوُے ژےٚ؟ وٕنۍ کیٛاہ وٕچھُتھ ژےٚ؟ ژٕ ما چھُکھ بے عقل؟ اچھا ٹھیٖک، بہٕ وَنَے بیٚیہِ اَکھ چیٖز۔ شُکریہ چون، ییٚمِس نا چھےٚ شرارت کھسان چٲنِس۔ کِہیٖنۍ نہٕ، کِہیٖنۍ نہٕ۔ کَمِچ؟ أمِس کٕنۍ مےٚ نَتہٕ راتھ گٲڑۍ۔ ہتو، نہ وَلہٕ وۄنۍ گٲڑۍ کٕنِتھ تہٕ کٕنۍ نہ، مےٚ چھِنہ پَے، مےٚ چھِنہ پَے۔ بہٕ چھُس دَپان، مےٚ چھُ گَرٕ پَکان اَمہِ آٹوٗ شُکرِ سۭتۍ۔ اَہَن۔ نَتہٕ کَتہِ، ہُہ گاڑِ ہُنٛد اوس مےٚ، سُہ اوس مےٚ مٔنٛزۍ مٔنٛزۍ لَگان، وۄنۍ ژھٕنِتھ کٕنِتھ اَرِ زنٛگہِ ژھٕنِتھ مَکَس، مگر وۄنۍ ما مارَکھ۔ آٹوٗ چھُ ییٚتہِ لَگان کُنہِ؟ ہتو، یہِ نہٕ آٹوَس کُن دولہٕ نظر ترٛاوَکھ، تَتھ چھِ مےٚ ہینڈل دِژ مےٚ پیرَن پٔڑِتھ۔ سُہ حظ چھُ مےٚ أمِس مٔنٛگۍ مٔنٛگۍ سۄ ہینڈ تَمہِ، سُہ حظ چھُ مےٚ پرواے نہ۔ تَتھ کَتہِ یہِ کینٛہہ ہتا؟ دَپا پرواے نہ چھُ۔ بہٕ چھُس دَپان، چانہِ دِلہِ گژھِ نہٕ قتل ییٚتہِ، قتل۔ ژٕ چھُکھ زیادَے کھوژان، نیر، نیر۔ نیر ژٕ، نیر ژٕ، دِو اَسہِ مٲلۍ پَتھرَن کَتھ کَرنہٕ۔ کیٛاہ پاپہٕ کریا؟ أمِس حظ چھُ آٹوٗ تہِ۔ نو، اَدٕ أسۍ کیٛاہ کَرو آٹوَس؟ نو، ییٚلہِ وۄنۍ آٹوٗ تہٕ عبدالغنی کیٛاہ کَرِ بِہِتھ؟ بہٕ ہاو یِم کار کٔرِتھ لَگہٕ یو ؤنِتھ پرٛارٕ۔ بہٕ تہِ یِمَے نا، بہٕ تہِ یِمَے، بہٕ تہِ یِمَے۔ پَکو پاپہٕ کریا۔ ہتو گوٚبرا۔ آ۔ ہتو مےٚ پوڑے یہِ۔ مےٚ پوڑیو یہِ۔ نہ۔ بہٕ ہاو تِمن نم۔ مگر اکھ کتھ وَنٕے، ژےٚ ٲسٕے یتھ اَنٕنۍ سُہ سورُے سسٹمٕے کٔڑِتھ۔ ہتو نا، وَلہٕ، وَلہٕ، یہِ تھاونس ٹھیٖک۔ سپیٖکرو۔ مےٚ شام سندرے آرام رووُم ژٕ روٗد۔ السلام علیکم، ٹھیٖک پٲٹھۍ چھِوا؟ اَصٕل پٲٹھۍ؟ صحت چھُیا ٹھیٖک؟ ہَتھ حظ۔ یہِ چھے سٹیرِنٛگ۔ نہ، ژےٚ ما چھُے باسان مےٚ کُن چون آٹوٗ؟ ژےٚ چھُیا باسان مےٚ کُن چون آٹوٗ؟ ہہ؟ ژےٚ چھُیا باسان؟ اَوا۔ اَدٕ ییٚلہِ باسان چھُے کُنُن۔ زیادٕ بک بک مہ کر کینٛہہ، ژےٚ دوٚپُتھ، تَتھ چھِ مےٚ دِژمٕژ سٹیرِنٛگ تٔمۍ کٔڑِتھ پیرَن۔ سٹیرِنٛگ گٔے مےٚ واپس نی، لڑٲے کَتھ، جھگڑٕ کَتھ؟ مےٚ ترٛاو ترٛیش۔ نو عبدالغنیا، یہِ اوسُس نا بہٕ پاس ہاوان تہٕ پاس روٗد نا باقٕے جایہِ۔ کر وۄنۍ ییٚتھی پاس آن پان، کر ییٚتھی ہارنہِ تہٕ تاو۔ ژٕ کَرکھا مےٚ سۭتۍ وارٕ؟ ژٕ کَرکھا مےٚ سۭتۍ وارٕ؟ عبدالغنیا، چھوڑا ژٕ کیٛاہ؟ قتل گژھِ میانہِ اَتھٕ۔ وۄنۍ گژھِ میانہِ اَتھٕ قتل۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ دوستو، أسۍ ٲسۍ برونٛٹھ ناوٕ ژوٗرِ نِوان، سُہ ڈاکوٗ اوسُس بہٕ تہٕ وٕنۍ چھُس بہٕ۔ تہٕ اُمید چھِ أزیُک ویٖڈیو آسہِ تۄہہِ پسنٛد آمُت۔ پسنٛد یِنَس سۭتۍ سۭتۍ أزِکۍ ٹاپ فین چھِ، گۄڈٕنِکِس نمبرَس پٮ۪ٹھ چھُ مُنیٖب منظوٗر فرام کۄکرناگ۔ تہٕ دوٚیمِس نمبرَس پٮ۪ٹھ چھِ میٖر اعجاز، یِم چھِ روزان سَلر اننت ناگ۔ تہٕ نمبر ترٛےٚ پٮ۪ٹھ چھِ اقرا جان، یِم چھِ روزان کۄلگام۔ نمبر ژورس پٮ۪ٹھ چھِ مہریٖن، یِم چھِ روزان سوپور۔ نمبر پانٛژس پٮ۪ٹھ چھِ عدنان، یِم چھِ روزان بانڈی پورہ۔ تہٕ باقٕے اگر تُہۍ یژھان چھِو تُہُنٛد ناو تہِ گژھِ سٲنِس یتھ ویٖڈیوَس منٛز مٮ۪نشن یُن کرنہٕ، تَمہِ خٲطرٕ کرُن کیٛاہ چھُ تۄہہِ؟ ویٖڈیو چھُ لایِک کرُن تہٕ کومٮ۪نٛٹ چھِ کرٕنۍ، بیٚیہِ چھِ زیادٕ سے زیادٕ شِیر کرُن۔ ییٖژاہ تُہٕنٛز کومٮ۪نٛٹ آسن، تیٖژاہ تُہٕنٛز کومٮ۪نٛٹ کھسہِ ہیوٚر، سۄ واتہِ اَسہِ نِش، أسۍ کرو پانے ریٖڈ۔ بِلکُل، تہٕ ییٚمِس 100 پٕلس کومٮ۪نٛٹ، 100 پٕلس لایِک یا 100 پٕلس شِیر آسہِ، سُہ کرون أسۍ ضروٗری مٮ۪نشن، یِتھ پٲٹھۍ أسۍ کران چھِ۔ باقٕے دِیِو نٔیِس ویٖڈیوَس تامَتھ اِجازت۔ اللہ حافظ۔